جانا، امہِ کھۄتہٕ انہِ گوٚٹ کیٛاہ گژھِ وۄنۍ؟ امہِ کھۄتہٕ انہِ گوٚٹ کیٛاہ گژھِ؟ آج وہ رو رہے ہیں۔ ہا خدایا، مےٚ تھایاے نہٕ بچس کانٛہہ پرگیا، أمِس کیٛاہ گوٚو؟ یہِ کیٛازِ بنیو منشیاتُک عادی؟ یہِ کیٛازِ بنیو؟ انہِ گوٚٹ کیٛاہ گژھِ؟ فیس بُکس پٮ۪ٹھ چھُ اکٮ۪ن بوے۔ وٕچھ، گاش ٲسِتھ کتہِ، کتھ انہِ گٔٹِس منٛز چھِ أسۍ؟ فیس بُکس پٮ۪ٹھ چھُ اکٮ۪ن چلاوان اکاؤنٹ بوے۔ یہِ چھُ کنیکشن جوڑان أکِس کورِ سۭتۍ۔ یہِ چھَنہٕ سمٲیی کتھا، ہوٲیی کتھا، یہ ہو گیا ہے۔ یہِ چھُ جوڑان رشتہٕ کٲنٛسہِ سۭتۍ فیس بُک کہِ ذٔریعہٕ۔ أمِس چھُ SMS لیکھان، أمِس چھُ واٹس ایپ کران، أمِس چھُ سلام علیکم کران، أمِس چھُ رشتہٕ بڑاوان، بڑاوان۔ پگاہ چھُس بیٛاکھ میسیج، کٲلۍ کٮ۪تھ بیٛاکھ۔ اورٕ چھُ سۄ کوٗر تہِ سوزان میسیج، ییٚمہِ کہِ ذٔریعہٕ یِمن قریب تعلقات ہیوٚتُن وۄنۍ گژھُن۔ وۄنۍ چھُ اکھ دۄہ یِم کران دۄہ صحیح ہے، مےٚ ہسا گوٚو وۄنۍ ژےٚ سۭتۍ محبتُک رشتہٕ۔ ہُہ دپان، آ، مےٚ تہِ ہسا چھُ، وۄنۍ ہسا چھِ أسۍ یژھان، أسۍ کرہا وۄنۍ بالمشافہ فیس بُک بغٲر، أسۍ یِمہٕ ہا برونٛہہ کُن کُنہِ جایہِ کرہا ملاقات۔ ہورٕ ییٚلہِ لڑکی واتان پوینٹس پٮ۪ٹھ، یورٕ تہِ لڑکہٕ واتان پوینٹس پٮ۪ٹھ، آمنے سامنے وٲتِتھ، اورٕ چھُنہٕ وۄپر کٕہٕنۍ، یورٕ چھُ بوے، ہورٕ چھِ بیٚنہِ۔ مےٚ وَن، جانا، اَمہِ کھۄتہٕ اَنہِ گوٚٹ کیٛاہ گژھِ وۄنۍ؟ اَمہِ کھۄتہٕ اَنہِ گوٚٹ کیٛاہ گژھِ؟ اَمہِ کھۄتہٕ ظُلمات کیٛاہ پھٔہلن وۄنۍ یَتھ قومس پٮ۪ٹھ گٔے؟ یَتھ قومس منٛز نشاور اِنسان، نشیڑی اِنسان، ڈرگ ایڈکٹ، یُس تہِ ملیا میٹ چھُ ژھٕنان پننِس خاندانس، مالس تہِ، عزتس تہِ، وقارس تہِ کٔرِتھ، پتہٕ ییٚلہِ نہٕ پونٛسے چھُ میلان، پتہٕ اگر موج کرٮ۪س، زورٕ ونٮ۪س، بیٚنہِ ونٮ۪س، بوے ونٮ۪س، أمِس چھُنہٕ مارنس تہِ دریک گژھان أمِس کِہیٖنۍ، یہِ چھُ ماجہِ ژھٕنان مٲلِتھ۔ مطلب، مےٚ وَن، اَمہِ کھۄتہٕ اَنہِ گوٚٹ کیٛاہ گژھِ؟ تُہۍ کیٛاہ سمجھان؟ اَسہِ چھا دَپان بس اَسہِ ووٚن نور والا آ گیا ہے، بس اتنا ہم نے کر دیا، میلاد منایا، غیروں کو ہم نے دکھایا، ہاں ہم نے یہ کیا، اتنا بڑا جلوس ہم نے نکالا، وہ کر دیا، لیکن بتاؤ اس نور کے قریب ہم کتنا ہوئے، اس پر بھی غور ہم کر رہے ہیں؟ أسۍ کۭتیاہ آیہِ ظُلمات منٛز نٮ۪بر نیٖرِتھ؟ أسۍ کۭتیاہ نزدیٖک وٲتۍ نوٗرِ محمد رسول اللہ؟ تَتھ تہِ چھا أسۍ غور کران کِنہٕ کِہیٖنۍ؟ ؤنِو، اَمہِ کھۄتہٕ اَنہِ گٔٹ کیٛاہ کرو؟ بیان۔ قرآن مجیدن دپیاو، "فلا تقل لهما اف"، مٲلِس ماجہِ مہٕ کر اُف کینٛہہ، مگر وَن کتہِ روٗد سُہ قرآن؟ حضورو فرماو، "ما الوالدین"، آو سوال کرنہٕ، مول موج کیٛاہ؟ دوٚپُن، یِم چھِ جنت تہٕ جہنم۔ یہِ چھُ جنت تہِ، ییٚمۍ یہِ رٲضی کوٚر، یہِ چھُ جنتس، ییٚمِس یہِ ناراض گوٚو، یہِ چھُ جہنمس۔ بہٕ کرٕ بس آخری کتھ، مٲلِس ماجی ہوت، بچنٕے ہوت پٮ۪ٹھ چھُنہٕ حقوٗق، مالٮ۪ن ماجٮ۪ن پٮ۪ٹھ چھُ حقوٗق۔ اگر انہِ گٔٹِس منٛز وٕنکیٚس بچہِ پٮ۪وان، امیُک مین وجہ چھُ مول موج۔ مےٚ دیٖزیو معٲفی۔ اگر انہِ گٹٮ۪ن منٛز وٕنکیٚس بچہِ پٮ۪وان، أمۍ دیُت نہٕ أمِس قرآنُک نوٗر کینٛہہ۔ سورُے دیُتنس، قرآنُک نوٗر دیُتنس نہٕ کینٛہہ۔ یِم تۄہہِ خیال آسہِ، وٕنکیٚس یِم نشہٕ کران، تِم چھِ غریٖب خاندانن ہٕنٛدۍ بچہِ۔ یہِ نہٕ یہِ خیال کٲنٛسہِ، یہِ چھو غلط فہمی۔ یِم امیر تریٖن گران وٕنکیٚس چھِ، کروڑ پتی لُکھ یِم چھِ، بڑٮ۪ن عہدن پٮ۪ٹھ یِم بٔڑۍ بٔڑۍ آفیسر بِہِتھ چھِ، ان کے بچے بھی اس نشے کے عادی ہو چکے ہیں۔ آج وہ رو رہے ہیں، ہا خدایا، مےٚ تھایاے نہٕ بچس کانٛہہ پرگیا، أمِس کیٛاہ گوٚو؟ یہِ کیٛازِ بنیو منشیاتُک عادی؟ یہِ کیٛازِ بنیو ظٲلِم؟ یہِ کیٛازِ بنیو قٲتِل؟ أمِس کیٛازِ نہٕ حیا مٲلِس تہٕ ماجہِ تہٕ کورِ تہٕ بیٚنہِ ہُنٛد امتیازٕے؟ أمِس کیٛاہ گوٚو؟ مےٚ دوٚپُس، میانہِ آفسر صٲبا، مالدار صٲبا، ژےٚ ہا دیُتُتھ أمِس سورُے، مگر انہِ گوٚٹُے انہِ گوٚٹ۔ اگر ژےٚ نوٗر دِژاوتھس، یہِ پکہِ ہے گاشس۔ سبحان اللہ، محبت سان سبحان اللہ۔ ژےٚ دیُتُتھ أمِس انہِ گوٚٹُے انہِ گوٚٹ، مال انہِ گوٚٹ، دُنیا انہِ گوٚٹ، کُرسی انہِ گوٚٹ، ہر کانٛہہ چیٖز، مگر سُہ گاشا اگر ژےٚ دِژاوتھس، یتھ گاشس تل یہِ دُنیا پکنایہِ ہے، یہِ بنہِ ہے نہٕ بے وفا، یہِ مارِ ہے نہٕ مٲلِس ماجہِ کینٛہہ۔ دوٚپُن، سُہ گاش، مےٚ دوٚپُس، تعلقِ جنابِ محمد رسول اللہ۔ تعلق نبی پاک۔ مےٚ دِتۍ کینٛہہ اِشارٕ، میٖلاد چھُ تۄہہِ سارنٕے مُبارک۔